जान कूद गो दुपमई कूद गयक दुपमई कूद गयक तुलना अद क्या कर खलको आ मोगलो रुहन लगित गंड लगित अद अछ वे लागन आई पत् कर खल मकलव खे अद अछ लागन आई वी मान तम यह जान सब चकर मोबाइल मोगलो ना वह द्रा चकर ते कर तुम दरबदर मे अख मो शुर खालान ब्या मो शुर वालान अद ते कर सह दरबदर यह कत गो वह चकर बहरी पांच हथ रुपये मे नेट चलान गई शिनी बन वो जान सबा इन जान ग इत क्या दरबदार इंसान शुर ग मम्मी वे क्या कोर मैं वह अब क्या दो दिन वह क्या कोर मैं यूत सरान सपोट वो खल मकलो जमींदारी कर बना कर जमींदारी दिए पांच हथ रुपये मैं गो तेर मैं नाशत पारान हो दिसा खान मोल अद क्या कर अमिस क्या पता यह कत पोस चकर कड़न ते कम दरबदार वाय खुदाय वह तो गई शुर अद वन तो मेनस नेचुस दोस गई दरबदारी रात गो मोबाइल दपान कर क्या हाय मान खुदाय गई कस्मत वो शुर बह दपा मान हक क्या गो मेनस अमिश नेचुस क्या दलील गाय खुदाय नेरस क्या हम दरबदारी मं परेशान कुन बि समझ क्या कर देर सा पाना चेर तो गो وعلیکم السلام گوبر چھا ٹھیک اہن اقلالہ ٹھیک پٲٹھۍ اتھ کیا صوبہ خوش اتھے کن گژھ کام کرن اہن اقلالہ یڈ خطرہ چھ پیوان کرن کہ نتی کرو نہ تہ کھمو کیا تہ چھ حقیقت اقلالہ تو کیا سوچان کہن نہ ونس نہ کہن سوچان دپوس اگر مس مینس نیچوس تہ ونہو اتی تو سیتم پتہ ہے تمس تہ کیا بروزے اتھ کامہ ہال تمس آ ونس ہتہ لٹہ دپوس اسد ولد کامہ اد تمس آ گژھ موبائل وار تمس فرصت موبائل چلانا سہ کت دے اس کامہ بات ہوکس تس ون ون اد سا کور ام خان واجن دربدر مے رچھن ونن بنا کی اد یتھے کی ونس اد تم سو موج دی وان پتا ٹھان اہن کیا چھس کی ونا اگر تمس یوہے خان ماجا رود سہ کر خان وجاری تمس روی ام گارش کان تہ فکر سہ روی بے فکر تیا چھ حقیقت تیا چھ پوز مگر بنا چھس نہ پوشان تس پاش دوان بہ کیا کر سا کور ام ماجا دربدر تمہ چھس بہ پریشان کورمت اقل اللہ خان ماجد گو پوز مگر یوت نہ کی آن واقعہ پنس ڈورس تہ وتھ ہتہ تیہ ونومس اد اور یہ دپہ موبائل رچارج ات چھ نیٹ چلان بہ چھ دپان بہ کیا کر اقل اللہ مہ پریشانی خدا کر سہل انشاء اللہ سہ پی پائس سہ پی پائس مگر بادس خرابی کرت ادا بیو تہ تہ کور مے کامہ پہر دربدر یہ گوڈ ون تم یہ مول چھوا ٹھیک تورا گو مے واریہ کال دن سی آن آس فرق ادا بیو روبس حوال بہ نیرو اچھا نیر ادا کرو تھی کامہ پار
السلام وعلیکم السلام ٹھیک پٹھ چھکا صحت چھا ٹھیک اہن سا شکر خدا شکر خدا ساری ٹھیک پٹھ ہے بہت خاص پہ اچھا روہن تہ لاگن گنڈ تہ لاگن جان صوب خاص پہ ہے تسن مت پرستم کی سہ ہسا چھ دربدر دکن ثن پہ موبائل ہیت آسان چون شب نور خاص پہ نکن جان گیا تم سن لڑکس کر سو خاص پہ ہے تہ ہسا پوزی تاز وجر مس امید تس نچس پہ اد سہ ہسا کور ماجہ دربدر تمی کورنس خان ماجر وسا اکلال بہ ون اخت اگر خاص پہ سن نیر اتس ٹر روز پت کن دہ ڈھک ہو ٹھک آرام ہو گھر ہے آ سا عادت روز ہس ات کن باقی شر احد کاکن شر کران ات کن کر میون نچو تہ ہائے بہ سا اکلال یہ قسمت تم پنس آ سا یہ پن قسمت یہ سا پن قسمت دوپمے اتن تہ چائے کپ اکھ مے کیا بہ لج بوچھ بہ تھوکس وچھ أمس جانس اگر مان زان آسے مے ما گژھے یوت عذاب تم کیا کرنے سو بچور سو پن کمزور اہن سا کمزور ونس وسمس کھین خاطر گو کمزور کی اد کام خاطر گو کمزور مے کیا کورمس وچھ بہ اس خاص پہ تت احد کاکن شر زم کر اد دل گا خوش تم ہائے گئی قسمت ول اد وا تمس سنس شکت لدس ممی ژے چائے کپ اکھ دِ مےٚ بوچھ پٮ۪ٹھ گوٚو موبایل تہِ ڈاوُن نار لگن یتھ پاورس یہِ پاور چھِ دران یہِ کیاہ بہٕ اَنے دِ تٔمِس وۄنۍ چاے آنا اور پھیٖر پھیٖر تنٛگ واو گرٕ یہِ کیاہ بہٕ اَنے چاے ژٕ کتہِ اوسُکھ بہٕ اوسُس اوٗرۍ مےٚ ٲس کٲم اہن کتہِ ٲسٕم نہ پنٕنی کٲم وۄنۍ کیاہ اوس مےٚ کرُن ییٚتہِ نہ سا کِہینۍ نہٕ ییٚتہِ کیاہ اوس کرُن اگر گرِچ فکر ٲسۍ ژٕ آسہٕ ہکھ تیُتھُے یِم اتھ کرن شُرۍ اَننے مُٹھ پُلِس کٕنِتھ مےٚ کیاہ چھُ تِمن کرُن مےٚ کَتھ اَنن تِم مُٹھ پُلِس کٕنِتھ بہٕ گوس ایٚکٹر تِم کیاہ زَنن میٲنۍ قدر تِم لگن تٔتھۍ خر کامہِ اہن سا ژٕ چھُکھ ایٚکٹر بیٚیہِ چھُکھ نہٕ منٛدچھان تِم اتھ کرن شُرۍ آسہِ تِتھ کٔنۍ کٲم کران اَدٕ خۄداے تہِ چھُ خۄش تِم آز چھِ کران مٲلِس ماجہِ قدر مےٚ کۄس بےٚ قدری کٔرمے مےٚ چھنہٕ یہِ خر کٲم کرٕنۍ کینٛہہ مےٚ چھنہٕ یہِ سیوٗٹ کران ہے چھُکھا مےٚ بٕتھِ لگان بیٚیہِ ژٕ کر تباہ اِنسان ژٕ کوٚت دوران سیٚودُے کٲم ٲس کیازِ خٲرٕے چھا ہے مےٚ ٲس مےٚ ژےٚ ضروٗری کَتھ وَنٕنۍ اَدٕ وَن یا اوسُم چون مول اکلال زبردست پریشان تۄہہِ کیاہ وَنے زٔمیٖندٲری اوس پانے کران گنڈ کُلِس لگان پانے اہن ژےٚ بُجن أمِس مدد کرُن بہٕ اتھ تھوٚکُس یی بوٗز بوٗز یِسُے سمکھان ژٕ وَنان زٔمیٖندٲری یِسُے سمکھان ژٕ وَنان زٔمیٖندٲری مےٚ نہ چھنہٕ یہِ زٔمیٖندٲری کرٕنۍ کٔژِ لَٹہِ وَنہٕ بہٕ غلط چھِ یا وَنان کانٛہہ پوٚز چھِ وَنان سٲری اہن سُہ وٕچھُم چون مول ودان اوس بِچارٕ تٔمِس کٔرزِ مدد ییٚلہِ أسۍ پَنٕنِس مٲلِس مدد کرو ژٕ کیازِ کرہس نہٕ تُہۍ لٔگِو أتھۍ زٔمیٖندٲری بہٕ نہ لگہٕ نہٕ اتھ زٔمیٖندٲری کینٛہہ ژھوٚٹ مان ژٕ یُتُے أسۍ چھِ ماڈٲرٕن ژٕ لگکھ موبایل چلاونس بیٚیہِ کیاہ لگکھ امہِ وَرٲے یہِ گٔے بٔڑ کٲم کُس مَزٕ امہِ منٛز درٛاو آز تام کٲنٛسہِ ژےٚ نیری ہے وٕچھ جان صبا یا امہِ منٛز درٛاو نہٕ آز تام کٲنٛسہِ ژےٚ کیاہ امہِ منٛز کیاہ نیری ژےٚ ژٕ وَن مےٚ ہے مَزٕ چھُنا دُنیِہٕکۍ ہر کانٛہہ چیٖز وٕچھان ییٚتھۍ منٛز نہ چھے کُنِچ پَتہ نہ چھے کینٛہہ یہِ تہِ حظ چھُ پوٚز مگر تہِ تہِ ما گژھِ کرُن مٲلِس ماجہِ چھُنا واتُن اہن أمِس مٲلِس وات گنٛڈ کُلِس لگان پانے ژٕ کیازِ کرہس نہٕ مدد اہن ژٕ تٔمۍ یوٗتاہ واتنونکھ سُہ واتہِ وقت توٚت پٮ۪ٹھ پتہٕ وٕچھو کیاہ کرو فِلحال آیہِ وٕنکیٚس مزس منٛز ژٕ کیازِ چھُکھ ژھٕنان سون مزٕ خراب کٔرِتھ چون مول کریا زٔمیٖندٲری ژٕ بیٚہہ گرِ یہِ چھنا چانہِ خٲطرٕ شرمہِ ہٕنٛز کتھ شرمہِ ہٕنٛز کتھ اد کیاہ اتھا کیاہ چھُکھ بیکل گوٚمُت دوٚپن اتھ زٔمیٖندٲری لٔگِو تُہی بہٕ نہ لگہٕ نہٕ اتھ زٔمیٖندٲری بایا کینٛہہ ژھوٚٹ مان ژٕ یُتُے نہ چھُ مےٚ اتھ سۭتۍ دِل نہ چھم پسنٛد اوے چھُس نہٕ زٔمیٖندٲری کران کِہیٖنۍ وٕچھ جان صبا غلط چھُ کران ژٕ آ پٮ۪کھ پایس مگر وقت گٔژھِتھ وَن سا کیازِ اوے کیاہ کوٚر مےٚ تیُتھ کِہیٖنۍ نہ سا ژےٚ کیاہ باسی ژےٚ نہ باسی نہٕ وٕنہِ کِہیٖنۍ ژٕ پشتاوکھ مگر تمہِ ساتہٕ وَنکھ ژٕ پتہٕ پانے مےٚ کیاہ کوٚر تمہِ ساتہٕ بوٗز نہٕ چون کٕہٕنۍ ہے وٕچھو وا تمہِ ساتہٕ بٔلۍ چھُ تُلان مَتہٕ تُلایو أمِس وَن تۄہہِ کینٛہہ مےٚ کوٚل بٔے مَزے سون خراب کۄس موٗڈس منٛز درٛایے وٕنکیٚس ہے غلط نہ ووٚنمے نہٕ کینٛہہ وٕچھو مےٚ کٔرمے بٲے سٕنٛدۍ پٲٹھۍ نصیحت مےٚ چھُکھ بوے تَوے ووٚنمے یہِ جان گژھِ تی کر اہن مون ژٕ چھُکھ نہٕ یورُک مانٕنۍ تہٕ بہٕ کیاہ کرٕ تلا مہٕ تُل مےٚ ٹٮ۪نشَن مہربٲنی کٔرِتھ نیر گژھٕ پانَس مےٚ اوس فرض وَنُن سُہ ووٚنمے وۄنۍ چھُے پانَس تامَتھ اوسُے نہ فرض اوسُم ووٚنُو تھٲے تہٕ نیر پانَس وۄنۍ کَتھ چھُکھ بٔلۍ تُلان اَسہِ تہِ پریشٲنی اَدٕ سا نیرِو نیر نیر وَلہ سیر گوٚو پَکو
ہتا پایا سا پھیک مگر وقت گس بلیا سمکھا یہ ژیرا کور کس مزہ آیا پکنس یار اد کیا بلیا تجو ٹینشن یہ چھ مین ژران بوزتا یہ چھ موچھ دزان بزر چھ نہ گر کھن والان یہ زمینداری کر کر اد ٹینشن وتھان پہ مان سن گوڑ کیا امس یار ٹھیک ثی کرک تو لائف چھ پن یہ کس گی ون وول یار ہتا کیا ون چھ مین مل کھل مے نکھن سن بلا یار مزہ آیا ولا پک مس مالس ہے امن برادری اد تمی کھل نکھن بزر آس تمی کہ ووت میون سہ تہ مین برخلبی دہس کران تیس مے گھر واتن آز گھن حالت خراب گھن اہن یار یہ لائف من مز تلو پتہ کر تلو بڑھ تلوا تی ون تک پک یار گوڑا ترا امس الطافس نش ڈچارج یا ژل پتہ یار سہ کتنے تی سہ کر ولا توتہ دمو نظرہ بلکہ اس تی مے نیٹے چلان یار سا گو بل تور گھن فضول تلا پک اچھا گھو پان یپ سہ تی مے پتہ یار وہ کس پھیر دو بانکن یار تیزن ہے ہیکت یار گوڑ تمس کیا بنہ دکانس بیے گئے کت گوڑا ون یار کت تمس کم کم گر تر تار سہ صحیح کت گر پر مون مے تمس ہا پہ توت دکان ویسے زیادہ پہن ٹائم دین تاز ہر کھانا حاجت تی وہ کس گھر دوی بان پتہ کر ہوم وی اگر دکانس بہان آ میان حساب پہ تمس کیا دکان زیادہ پہن ٹائم دین ادا ادا ولا پک ٹھیک گو بل نائ مکلے مے گنڈ کلی کر کیا کرا دربدر مے کس عبت غبت کر لکھے ہم اور ون یہ دربدر پھیران ممی امس ون اگر تیوتہ تھکان چھ تر گو ثن زمین کنت ہے ٹھے ون تھا مے زمین ثن کنت ہا افسوس ہی چا کرو تم سا مرنی اتیا گسس مرن گان گس دفا ہم کیا کر شکس لج ازلی بے دبان زمین ثن کنت شیر بتل مے لج بچے صرف بتچ فکر گوڑا شیر بت گنا ثت مانک توت بہ کر وشت اہت کاکنی اگر اہت کاکنی اس بہ گھے تور ات کیا بہتر بہ نیر وعلیکم السلام اکلال شاہ وار پٹ ٹھیک پٲٹھۍ چانو شُریو گُڑٲے کران اتہِ ووٚنہم دوٚپُکھ اَتھ گاکھ چھُ بیمار مےٚ دوٚپ ژٕ کیازِ نہٕ یور امے موٗجوٗب وۄپیو یتھ یور گوٚو واریاہ کال یِنسٕے مےٚ گٔے پانٛژھ ٲٹھ دۄہ دوا ووا چھُکھا کھیٚوان کھیٚوان دوا چھالو دوا گژھِ کھیٚون دوا گژھِ تٔتھۍ پٮ۪ٹھ چھُس پَکان باقٕے ٹھیٖک پٲٹھۍ آز خاص خٲرٕے آز چھا خٲرٕے پروردِگار کَرنے شفا پروردِگار کَرنے شفا أمِس کیٛاہ چھُ یہِ کوٚرمُت أمِس ہا ووت مےٚ اَتہِ پٮ۪ٹھ أمِس ہا گٔے گٲنٛٹہٕ کھنٛڈ نصیحت کَران نصیحت أمۍ سُنٛد مَسا پِرٛژھی مےٚ بوٗز أمِس أمۍ چھِ مےٚ وٲنۍ أمِس کھاٹ وَنَس کیٛاہ وَنان یہِ ہسا کوٚر صرف ماجہِ دربدر وٕنۍ چھُم آسان وَننَے کینٛہہ موج أمۍ سُنٛد چھِ مے گژھان اگادِ کیٛاہ چھُ اولاد دود اَتھ مول ما وَنہِ غلط شُرِس أمۍ نَسا مول کیٛاہ وَنان اگر مٲلۍ سٕنٛدِس پٮ۪ٹھ پَکے اِنسان تیٚلہِ کیٛاہ گٔیو تی سَمجاوتَن أمِس کٔر مےٚ واریاہ نصیحت اِنشاء اللہ رحمٰن سُدریو سُدریو ہے بہٕ چھُس نہ وٕچھان بہٕ چھُس وٕچھان یہِ کیٛاہ کَرِ بوٗزتھا گُبریا یہِ کیٛاہ وَنان یہِ بَجہِ کَنہِ ییٚلہِ لۄکٕٹ کَنہِ آسہِ ڈَکھَس اَدٕ چھُ سُہ دَران چھُنا دَران ہاں یہِ کیٛاہ وٕچھتَکھ نَمٕژ یِم کِتھ پٲٹھۍ چھِ پَکان وۄنۍ آیہِ گُڑٲے کٔرِتھ بیٖٹھ کامہِ کیٛازِ بیٖٹھ گَرَس گوٚژھ روٚنٛڈُن گژھُن کیٛاہ اَمہِ سۭتۍ چھِ گَرٕ پَکان عزت بَچان بیٚکِس نِش چھِ عزت اگر دَربٕدٔری ژٕ کَرَکھ سٲری چھِ وٕچھان نِچہِ نظرِ کیٛاہ چھِ وٕچھان
نش نظر بوز تا یہ سا سمجھو میں واریا اسی نے سمجھے نہیں انشاء اللہ ما سمجھا سن یہ بالنگ ہے شو انشاء اللہ ما سمجھو گا یہ سات وی اس اوارن سچ پکان تے سچ اوار جی ہے شان سا سمجھے کار انشاء اللہ ما از از سدریا بمری سمجھا اگر انسان آسی تیلی تیلی کوری اس نصیحت بوز واریا نصیحت می دی مے پی ویسا سما کر کتھی میں سدیان مجھے بازے تاپ می دی مے پی क्या माफी दी मई बना कर इंशाल्लाह रवा कर बुझा वो आव अमि समझ में क्या कर तस्लीम कर बना कर तस्लीम कर तस्ली تسلی گژھن گژھن بجر آمت بہ کتس واتہ بہ کرا اندر بہ کرا نبر واتہ کتس امید چھ آسان امسی شرس پہ مے امید کہ امس آو سمجھ ادا بنا آز نا کرا ادا گوبرا ادا گوبرا وہ پک پن گھر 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 وہ پرنا سوچ کر پن گھر گو پن گھر اد کیا ادا کر ادا بخوش مائی اللہ تعالیٰ دینا اتفاق بہ نیر ادا نیر رب اد کیا بہتر کیا نہ نہ بس گھر چھ بتہ شہر امس دے ماج کوڑنس دوپن گوڈ وچ تسو نیچو کوت گو وچ تو رب العالمین کنے شفا اد کیا بے رب سوا اد کیا وت وت گوبرا وت گوبرا وت کاری کم اد کیا وت